السلام علیکم دوستو تہن سٹھا خیر مقدم سانس یوٹیوب چینل من ازک پہ خاص سیریز شروع کران یت مزیر ہند ترقی یافت کامیاب زمیندار نش گو تو تمہن نش کرو معلوم تہندی اس کامیابی ہند سفرس من کم کم مشکلات آئے تو تمو کت کن کور امیک سامنا تو وکینس اکس عام زمیندار خاطر اک مثال بنیام ام سفر شروعات کرنے خاطر آج پکان ضلع شوپین کس اکس خاص علاقہ پنجورا کن بدل پہ گراف توتن تک کران یہ کور اس سٹائل چینج تو یہ گو پیک تقریباً گھن ترے ٹور ساس روپیے پیٹ آج اہس وادی ہز خاص شخصیت روبرو یم شاہنواز احمد خان صاحب یمو نئی ویرائٹی جدید تکنیک انتھک محنت تو بر وقت تو صحیح فوصلوں ست باغبنی ہندس شعبس من خاص مقام بنو تہن سٹھا خیر مقدم سانس چینل من شکریہ شاہنواز صاحب گوڈنیک اک سوال تہ کت باسو سانین باغن وی اصلاحی ضرورت تو شروعات کت کن کرو تہ یا سمپل ورڈن من ونو اس یہ آئیڈیا کت میول تہ محترم گوڈنچ کت ون بہ خاص شخصیت کیا ون بہ بس اخ عام نفر اخ بہ زیادہ خاص کی البتہ زاس تو پندہ پہ کر مت پہ کوشش پریت کہیں کرت یہ تیوت مشکل اخ کی مطلب بہت اخ عام نفر چھس بہ ون تہ بہ زانن ون چھس بہ سٹوڈنٹ یت من کیاز ہیچن انسانس اخری دمس تان یہ اینڈ گھن تو خاص بنان لگ بھگ میان حساب بہ بن لگ بھگ بہ کر کوشش بہ روز عام بن کوشش البتہ یہاں مے ہیچان ہے گھس بہ برو کن تر یہ مے تھومت ذہنس من گوڈنک پہ سانو جدو تہ کورمت مین کوشش تہ روز تی زاس پندہ پہ کور مے یت پہ شروع زاس ژودہ مز بنو مے یہ مکان اس تھی یتن وچھن چھو یم خاطر اس مے پلانٹیشن ضرورت تم خاطر گوس بہ یہ بجہ نرسری زینپورہ تتہ اس روٹ سٹاک ووتمت تمی سات ہماچل ونود سونین پہ رجت بایو ٹیک پہ تمو دیت مے نمبر تم سی کور مے کنٹیکٹ تم دیت مے تم نی اس وزٹس زاس پندہ جولائی اس مز رام لال چوہان نس آرچڈس مز یہ بہ زبردست متاثر گوس تور اس دہ پندہ آرچڈس گمت تتی رود مے یہ ذہنس مز یہ خیال کہ مے چھ یہ کرن اگر بہ مے کرن چھ کی تو یہ کرت کور مے شروع زاس شرہس مز گوس بہ مارچس مز اون مے تت گرافٹنگ کور مے شروع تت پہ گو یہ سلسلہ شروع تو تت پہ چھ یہ چالو تو وین چھ مین کوشش بہ دپان وین کور مے وین گژھ کرن باقی آرچڈس یل زن کہ پتمو دویو تریو وریو پہ چھ واریہ مے نش یوان مشور نوان یہ مے پانس خامی آسن میان چھ کوشش بہ کڑ تم پننی مز نیبر بیس نش گوس بہ تمہ کھت بیٹر واتناون سہ چھ میون ہمیشہ روزان کوشش اگر مثلاً کان ویرائٹی بیس مے تقریباً حض کرم مے چھ تقریباً پانچ ترہ پہ ژتجی ویرائٹی کرمز ونیک تان گرافٹ وین چھ ساری کرن سارے کی تھی ضروری تمہن کی بہ کر ایکسپیرمنٹ بہ وچھ یتن کس کت آلٹیچوڈس پہ کس ویرائٹی روز ٹھیک مے چھ آرچڈ فرام ساڑ پانچ ساس آلٹیچوڈ پہ ستن ساسن تان بہ وچھ یتھے کن کتن کتن کس روز بیسٹ باقین لکن تان واتنا بہ سوے اچھا سر یہ اک فطر اک یل تہ اک شخص روایت نش الگ یھان کی کرن تو چیلنجز تہ آیا کی مشکلات آ کرٹسزم کرٹسزم گھن اڑین آسان بڑ ہمدردی مانو تہ اک حساب بوڑ کل ژٹن پت گرافٹ کرن مطلب کانس ہمسائے چھ یا بوئے چھ یا کانس تمس ہمدردی آسان سہ دپان ہے یم سی باغ اس تیار یم کیا کور مگر وین وچھو تہ ٹریڈشنل ان دی سینس ڈیلشسس رود نہ سہ مارکیٹا وین کی نہ چھ ات کلر ایشوز چھ ات سائز ایشوز آئی ات پتمو وریو پہ مارکیٹ چھ سہی نہ پتم مطلب سٹورن مز تھیت تہ گو پتہ ترے ہتھ ژور ہتھ روپیہ پیٹ تہ تھناو خرچے یت یہ یم ویرائٹی چھ اسہ گژھان پندہ اگست پہ تیار یہ ضرورت سٹور کرنچ یہ کرو اس ہارویسٹ ژھنو کنت زہ ساس وہ آز ازکس دمس پہ پندہ شیت ڈوڑ ہتھ روپیہ زہ ہتھ روپیہ کلو گھن یم ویرائٹی کارمن پیئر چھ یس زن مے ساڑ کاہ شیتھ روپیہ اوتر دہ کلو ڈب کن گری یتھے کن چھ پیکم پیئر ات مز واریہ ویرائٹیز چھ امیک مارکیٹ چھ اصل واریہ اصل اچھا یل تہ یہ پنن پرانن کلین گرافٹنگ لوجو کرن لکن کیا رجحان اس تم سات یم سات تہ گرافٹنگ لوجو کرن تہ آج یل تم یہ رزلٹ چھ وچھان آج کیا چھ تہند ونن لکھ چھن توتن تائی مانن حس کیا یوتن تائی تم بروٹ کن وچھن گوڈنیت باسو تمن نسا یمس چھن یہ چھ غلط کرن بہ
تہٕ یہِ زَن سارنٕے سۭتۍ چھُ گوٚمُت ہِماچَلَس منٛز ییٚمِس نِش مےٚ أنۍ تٔمِس تہِ چھِ سٹاٹَس تٔمِس چھُکھ یِوان پُلیٖس سَرنومُت تٔمۍ سٕنٛدیو ہَمسایو تَمہِ ساتہٕ دوٚپُن مےٚ آو پُلیٖس اَنناونہٕ دوٚپُکھ یہِ مارِ عیالَس یہِ کَرِ یِتھ کٔنۍ تٔمۍ اوس مےٚ گۄڈنٮ۪تھٕے تھٔمٕتۍ یِم آیڈیاز دِتھ رام لال چوہانَن ٲسۍ مےٚ گۄڈنٮ۪تھ تھٔمٕتۍ یِم آیڈیاز سٲری دِتھ تہٕ مےٚ اوس یہِ ذہنَس منٛز اِسلیے مےٚ تہِ ییٚلہِ شروٗع کوٚر مےٚ تہِ آے ہَمساے اَتٮ۪ن واریاہ دوٚپُکھ نہ ژٕ چھُکھ غلط کَران ژےٚ پَزِ نہٕ یہِ کَرُن نہ یِوان چھِ مگر وارٕ وارٕ چھِ تِم وٕنکٮ۪ن وٕچھان وۄنۍ رِزَلٹٕس تہٕ تِم تہِ چھِ خۄشی گژھان اچھا ماشاء اللہ تۄہہِ چھُو وۄنۍ یِم پَنٕنۍ باغ بَنومُت چاہے تۄہہِ ٹاپ گرٛافٹِنٛگ چھےٚ کٔرمٕژ یا روٗٹ سٹاک تہٕ ہایڈنَس تہِ چھِ بَنٲومٕژ تہٕ پرٛٲنۍ یِم اَسہِ رِوایتی ڈِلِشَس چھِ تَتھ تہٕ تَمہِ کِس رِزَلٹَس تہٕ ییٚمہِ کِس رِزَلٹَس منٛز کوٗتاہ فرق باسیو تۄہہِ پرٛون رٮ۪وٲیتی اوس بوزان بہٕ وَنہٕ تۄہہِ اَکھ کَتھ یہِ چھُ دُنیا چھُ بَدلان یہِ چھُ بَدلُن دُنیا یوٚتَن تہٕ اگر نہٕ أسۍ چینٛج کَرو پنٛنِس منٛز أسۍ روزو تٔتی لٔکیٖر کے فقیٖر ییٚمہِ ساتہٕ ییٚتہِ چھُ اوسمُت سٹاٹَس پیڈی لینٛڈ پَتہٕ گٔے چینٛجا اَکھ اوٚنُکھ ژوٗنٛٹھ تَتھ منٛز اوٚنُکھ اَمبٕرۍ ییٚمہِ ساتہٕ یہِ پیڈی لینٛڈ لُکو لوگ کَنوٲٹ کَرُن عام زٔمیٖندارو لوگ وَنُن یہِ مَرَن وۄنۍ فاقَے پَتہٕ ییٚمہِ ساتہٕ تٔمِس ژوٗنٛٹھِس آے پونٛسہٕ تٔمۍ کوٚر فیٖڈ گَرٕ تہِ بیٚیہِ کٔرٕن کٲم بیٚیہِ کَرنٲیِن تِم تہِ مٔزوٗرۍ تٔتھۍ باغَس منٛز بَدلیو سُہ دور آو ڈیٚلِشَس ڈیٚلِشَس چھِ وَننٕے أمۍ أنۍ ریولیوٗشَن کٔشیٖرِ سُہ دور بَدلیو آو کُلوٗ کُلوَن أنۍ تَمہِ کھۄتہٕ تہِ مارکیٹ کَلَر آو برونٛٹھٕے سُہ دور مۄکلیو وۄنۍ آیہِ أرلی کَلَر ویرایٹیٖز چینٛج چھِ فِطری چینٛج چھِ فِطری یَتھ منٛز چھُ وَسُن چینٛج منٛز چھُ وَسُن بہٕ وَنہٕ تۄہہِ اَکھ چیٖز یَتھ چھِ کَرٕنۍ کٲم اَتھ چھِ اگر نہٕ زیادٕ کانٛہہ ہیٚکہِ کٔرِتھ تٔمِس پَزِ اٮ۪کٕسپیرِمٮ۪نٛٹَل بیسَس پٮ۪ٹھ اگر تٔمِس 10 کُلۍ چھِ 10 کُلۍ کٔرِنۍ سُہ وٕچھ پانَے رِزَلٹ چینٛج چھِ کَرٕنۍ اچھا کَمو بیش کۭژاہ ویرایٹی آسان تُہنٛدٮ۪ن باغَن منٛز چاہے أسۍ رٮ۪ڈ ڈِلِشَس ہاے کَلَر سٹرین وٕچھو یا گالا آلموسٹ حظ چھِ مےٚ چھِنہٕ وٕنکٮ۪ن ایٚکزیکٹ تقریٖباً چھِ 35 تانۍ چھِ واژمَژ 35 ویرایٹی تانۍ آسن مےٚ کرٛافٹ کَرِمَژٕ وۄنۍ چھُنہٕ سارنٕے گژھُن 35 پٮ۪ٹھ کینٛہہ مطلب وٕنیُک تانۍ چھُ مےٚ سُپر چیٖف فرٛانسَس بیسٹ رِزَلٹ تہٕ سکارلٹ سُپر 2 چھِ واریاہ اَصٕل رِزَلٹ سکارلٹ اِواشنیَس آے اَصٕل رِزَلٹ جُرمینَس چھِ اَصٕل رِزَلٹ ریڈ کانَس چھِ اَصٕل رِزَلٹ کِنٛگ راٹَس چھِ اَصٕل رِزَلٹ بیٚیہِ مُختٔلِف یہِ برونٛٹھ کُن یَتھ یَتھ سیمپٕل یِن بہٕ وَنہٕ تۄہہِ سۭتۍ سۭتۍ وٕنیُک تانۍ گالاہَس منٛز کُس باسیو تۄہہِ اَصٕل گالاہَس منٛز چھِ مےٚ باسان شینیٖگو گالا میٖما گالا ڈیوِل گالا ڈارٕک بیروٗن گالا یِم چھِ واریاہ اَصٕل گالا ویرایٹیٖز تَمہِ پَتہٕ چھِ بیٚیہِ تہِ اَتھ منٛز بُکے گالا چھُ ڈِکارلی گالا چھُ تُہۍ فِنٛگَل ڈا گالا چھِ یِم چھِ پَتہٕ الگ الگ گالا سٹرینٕز البتہ ہُمَن چھُ أرلی کَلَر یِوان اچھا ایلِویشنہِ حِساب چھُ مےٚ اوس یِوان فرق اہن حظ تہٕ تۄہہِ کیٛاہ باسان یِم ویرایٹی تۄہہِ پنٛنٮ۪ن باغَن منٛز لگٲومٕژ چھِ یِم ہٮ۪کوا أسۍ سٲرسٕے کٔشیٖرِ منٛز لگٲوِتھ ڈِفرَنٛٹ ایلِویشنَن پٮ۪ٹھ چھِ ڈِفرَنٛٹ ویرایٹیٖز گژھان سیوٗٹ تُہۍ ہیٚکِو نہٕ أکسٕے مطلب لوٚوَر ایلِویشنَن کیٛاہ چھُ کَرُن تَمہِ خٲطرٕ کۄس ویرایٹی لَگہِ تَتھ پٮ۪ٹھ چھُ دھیان گۄڈنٮ۪تھ سونٛچُن أسۍ ہٮ۪کو نہٕ پرٛٮ۪تھ کُنہِ ایلِویشنَس پٮ۪ٹھ پرٛٮ۪تھ کانٛہہ ویرایٹی لَگٲوِتھ کینٛہہ تہٕ البتہ چھِ کینٛہہ یوٗنیوَرسَل ویرایٹیٖز مطلب کِنٛگ راٹ چھُ اَتھ منٛز ایڈَمٕز چھُ جُرمایِن چھُ سکارلٮ۪ٹ 2 چھُ یِم زَن 4,500 پٮ۪ٹھٕ 7,000-8,000 ایلِویشنَس تانۍ ہیٚکن اَصٕل پٲٹھۍ بیٚیہِ چھِ خاص کٔرِتھ گالا ویرایٹیٖز سارے یِم ہٮ۪کو أسۍ کُنہِ تہِ ایلِویشنَس پٮ۪ٹھ کٔرِتھ کَلٹِویٹ اچھا اَکثر باغ والٮ۪ن چھَنہٕ یِمَن ویرایٹِیَن مُتعلِق آگٲہی کینٛہہ تہٕ کینٛژَن لُکَن ہُنٛد چھُ خدشہِ زِ یِمَن چھُ پٮ۪وان آب واریاہ دیُن یا کینٛژَن لُکَن ہُنٛد خیال چھُ یِمَن چھُ نیوٗٹرِشَن پٮ۪وان رِوٲیتی مُقابلہٕ زیادٕ پَہَم دیُن تہٕ تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز اگر تُہۍ ٹاپ ؤرٕک کٔرِو ٹاپ ؤرٕک چھُ تِتھَے کٔنۍ ٹاپ ؤرٕک گوٚو پرٛٲنِس کُلِس کَرٕنۍ پایوَنٛد کٲری پایوَنٛد کٲری چھِ تِتھَے کٔنۍ یِتھ کٔنۍ تۄہہِ پَنُن کُل اوسوٕ آلرٔڈی البتہ چھِ 10% ایفٲٹٕس رَژھ کُلِس چھِنہٕ فرق کینٛہہ کٕہٕنۍ فرق پیٚیہِ نہٕ تَتھ یی کرٛاپ زیادٕ تَمہِ یہِ بَڑِ نہٕ زیادٕ کُل کینٛہہ سُپَر ویرایٹی ہُنٛد مقصدٕے چھُ یہِ چھُ روزان کُل لۄکُٹ اَتھ چھِ وٮ۪جِٹیٹِو گرٛوتھ گژھان کَم پرٛوڈَکٹِو گرٛوتھ یِوان زیادٕ تہٕ اگر تُہۍ مطلب سیٖڈلِنٛگ سُہ گوٚو یہِ ٹاپ ؤرٕک اگر تُہۍ کٔرِو سُہ چھُ آسان ڈیٚلِشَس گۄڈنٮ۪تھ پَتہٕ چھُو تُہۍ کَنوٲٹ کَران یِمَن سُپَر ویرایٹِیَن منٛز تَتھ چھِ تِتھَے کٔنۍ کَرُن یِتھ کٔنۍ تۄہہِ ہۄتھ چھُو مطلب یوٗز پے مےٚ وٕنیُک تانۍ یوٗت گوٚو یوٗز خۄشِک سٲلی زاب چھِ مےٚ وٕنیُک تانۍ ہۄتھ تہِ بٔرمٕتۍ یَتھ تہِ بٔرمٕتۍ سُہ چھُنہٕ اِشوٗ کینٛہہ پَتہٕ چھِ روٗٹٕس سیٖڈلِنٛگ اگر تُہۍ سیٖڈلِنٛگ کُل چھُو اَنان مہرٲج بیول مطلب تَتھ پٮ۪ٹھ بَنٲیِو تُہۍ کُل گَرِ پَتھ کٔرِو تَتھ پٮ۪ٹھ گرٛاٹ تہٕ سُہ تہِ چھُ تِتھَے کٔنۍ تَتھ چھُ سُے البتہ ہیٚکِو تُہۍ تَتھ پٮ۪ٹھ اگر سُپَر ویرایٹیٖز لٲگِو تُہۍ ہیٚکِو 30-40 کُلۍ کَنالَس منٛز کٔرِتھ ایڈجَسٹ سُپرَس اگر تُہۍ سیمہِ سُپَر لٲگِو تُہۍ ہیٚکِو کٔرِتھ یہِ حظ یہِ 30 کُلۍ ایڈجَسٹ اگر تُہۍ وِگرَس ویرایٹیٖز لٲگِو تُہۍ ہیٚکِو 50 کُلٮ۪ن پٮ۪ٹھ گٔژھِتھ اچھا سَر سُپَر سیمی سُپَر یا وِگرَس یِمَن منٛز تھوڑا بہت ؤنِو تُہۍ فرق عام زٔمیٖندار چھِنہٕ یہِ پَتہ کینٛہہ سُپَر ویرایٹیٖز گوٚو تِمَن چھِ تِم ویرایٹیٖز مطلب ریڈ کان چھُ سُپرَس منٛز یِوان سکارلٹ سُپَر 2 چھُ یِوان
سُپر چیف سینڈیج چھُ یِوان، سُپر چیف فرٛانس چھُ یِوان، یِم چھِ سُپر ویرایٹیٖز. یِمن ہُنٛد ییٚلہِ تُہۍ یِم تہِ ویرایٹیٖز چھُ گرٛافٹ پنٕنٮ۪ن کُلٮ۪ن پٮ۪ٹھ کران، یِمن چھُ کرٛاپس، یِمن چھُ فروٗٹس کُن گژھان زیادٕ بہ نسبت کہِ گروتھ کُن. گۄڈنِکۍ ؤری دِیو تۄہہِ یہِ گروتھ یوٚتن تانۍ اتھ فروٗٹ آسہِ، فروٗٹ لگہِ ونس، اتھ فروٗٹ لوٚگ، امِچ گروتھ چھِ رُکان، مگر ژوٗنٛٹٮ۪ن کُن چھُ یِوان یہِ زیادٕ، یہِ کُل چھُنہٕ گژھان زیادٕ بوٚڑ کینٛہہ. پتہٕ گوٚو سیمِس سُپرس منٛز چھُ مثلاً جرمین چھُ تۄہہِ، ایڈم چھُ تۄہہِ، بیٚیہِ تہِ چھِ کینٛہہ، سکارلٹ اِواشنی چھُ، یِم چھِ بیٚیہِ تہِ کینٛہہ ویرایٹیٖز یِم زن سیمِس سُپر چھِ یِوان، یِمن چھُ گروتھ روزان أمِس سُپر ویرایٹی کھۄتہٕ رس کھنٛڈ علاوے پہن. کلر چھُ یِمن تہِ یِوان أرلی. پتہٕ گٔے وِگرس ویرایٹیٖز، مطلب کِنٛگ راٹ چھُ یا یِم چھِو تۄہہِ گالا ویرایٹیٖز، یِم چھِ گژھان رس کھنٛڈ، یِم چھِ گژھان بٔڑی پہم کُلۍ نمو دۄیو کھۄتہٕ. یِہے چھِ فرق یِمن منٛز. اچھا، بیمارٮ۪ن خِلاف کۭژاہ ریزِسٹنس چھِ یِمن؟ یہِ چھا یِتھ کٔنۍ أسۍ عام رِوٲیتی ڈِلِشس کُلٮ۪ن لگاوان چھِ دوا، کِنہٕ تتھ چھِ یِوان تیٚلہِ علاوٕ یا کم چھُ پیوان تراوُن؟ مےٚ باسیٚو یوٚتن تام مےٚ انداز کوٚر، بیمارِ چھِ یِوان کیازِ اتھ چھُ ٹایم تہِ آسان کمٕے، یہِ چھُ ہاروٮ۪سٹ گژھان 15 اگستٕے، اس لیے اتھ چھِ تِم دوا زٕ ترٛےٚ تہِ بچن منٛزٕے. بیٚیہِ چھُ ڈیلِشس ویرایٹین ؤنِو تُہۍ، یِمن چھِ دوا کرٕنۍ صحیح. گالہس چھِ بٮ۪مارٮ۪ن ہُنٛد واریاہ کم، یِمن چھنہٕ واریاہ کم بٮ۪مارِ لگان گالا ویرایٹیٖزن، یِمن چھُنہٕ آلٹرنیریا یی نہٕ تۄہہِ یِمن کینٛہہ، سکیب چھِ واریاہ کم یِوان، یِمن چھِنہٕ تِم. ڈیلِشس ویرایٹین چھِ یِوان اِشوٗز، مگر زیادٕ تہِ نہٕ کینٛہہ یِتھ کٔنۍ اسہِ یَتھ آیہِ ٹریڈِشنلس. اچھا، یُس تۄہہِ یہِ ٹاپ گرافٹِنٛگ ہُنٛد یہِ نوٚو کَنسیپٹ اکھ کوٚرُے کٔشیٖر منٛز مےٚ باسان رٲیج، اَمیُک طٔریٖقہٕ کار کیاہ چھُو تُہۍ اَپناوان؟ یہِ چھا یُس یِتھ کٔنۍ أسۍ عام کران چھِ أسۍ پایوَن، کِنہٕ اَتھ چھِ کینٛہہ ڈِفرنٛٹ پیٚوان کَرُن؟ اَتھ منٛز چھِ تۄہہِ تھاوٕنۍ کوٗشِش گۄڈنٮ۪تھٕے، ٹاپ ؤرٕک چھِ گژھان دۄیو ژورو سٹایلو، مےٚ چھِ ساروی سٹایلو کٔرمٕژ. اَکھ گوٚو تُہۍ کٔرِو کٲم، کُل نِیُن برابر ٹاپَس تانۍ نِیُن، تَتھ کٔرِو تُہۍ لۄکچہِ لۄکچہِ برٛانٛچہِ، تِمن کٔرِو تُہۍ ٹنٛگ گرٛافٹ یِتھ کٔنۍ سُہ پایوَن چھُ کَران سُہ نرسٔری منٛز، سُہ کٔرِو تُہۍ پرٛٮ۪تھ کُنہِ برٛانٛچَس. مٲنۍتو تۄہہِ کٔروٕ کٲم، تۄہہِ ژٔٹوٕ کُلِس گَب، واپَس جُڑوَس نٔے گَب، تِتھ کٔنۍ چھِ گژھان تۄہہِ پایوَن زیادٕ، تِتھ کٔنۍ گژھن أکِس کُلِس منٛز 200 تہِ 300 تہِ پایوَن. بیٛاکھ طٔریٖقہٕ چھُ، جِنابِ محترم، تُہۍ کٔرِون کُل کَٹ، بۄنہٕ پٮ۪ٹھَے کھٲڑِون تُہۍ کُل. مےٚ کٔرۍ پٔتِم ترٛےٚ ؤری ہُتھ کٔنۍ ٹنٛگ گرٛافٹ حِسابَس منٛز، تَتھ منٛز تہِ چھِ ٹھیٖک رِزَلٹ، البتہ پٔتمہِ ؤریو پٮ۪ٹھ کوٚر مےٚ یِتھ کٔنۍ. یَتھ منٛز چھُ تۄہہِ خاص خیال تھاوُن، یُس تُہۍ بۄنہٕ چھُو کَران گرٛافٹ، اَتھ منٛز چھُ تۄہہِ خاص خیال تھاوُن، اَکھ چھِ سٹرٛیٹ لایِن تُلٕنۍ، لٔنٛڈ تُلٕنۍ ہیوٚر یۄس آسہِ لَمَن، دولہٕ لایِن چھَنہٕ کَرنہِ کینٛہہ، یِم چھِ کَرنہِ ایوایِڈ، سٹرٛیٹ لایِن چھِ کَرنہِ ہیوٚر. بیٚیہِ چھِ تھوڑا گیپ دِنۍ پانہٕ ؤنۍ، اَکھ لٔنٛڈ گژھِ نہٕ بیٚیہِ، کیٛازِ تۄہہِ چھو اَتھ منٛز لِمِٹِڈ برٛانٛچِز، تِم بَنٮ۪و تۄہہِ پَگاہ بٔڑۍ بار لنٛگ، یِمنٕے پٮ۪ٹھ چھُو تۄہہِ کُل کَرُن کھڑا. بیٚیہِ چھِ کَرٕنۍ مین چھِ اَتھ منٛز خیال تھاوُن، یوٗت تُہۍ ڈیٖپ وٲلِو پایوَنٛد کُلِس اَمچہِ برٛانٛچہِ، یوٗت تُہۍ سۄن وٲلِو پایوَنٛد، میون مطلب چھُ ڈاے آنٛچہِ پٮ۪ٹھ 3 آنٛچہِ چھُو تۄہہِ والُن، پَتہٕ تیوٗت مِلوٕ تۄہہِ گرٛوتھ. اچھا، یُس یہِ کُلِس چھُ، بٔڑِس کُلِس چھُ ٹاپ گرٛافٹِنٛگ گژھان یا لۄکٹِس کُلِس، اگر أسۍ بٔڑِس کُلِس کَرو گرٛافٹ کَرنہٕ پَتہٕ کٔتۍ کٲلۍ چھِ ہٮ۪کان یہِ میوٕ جلدی دِتھ؟ مےٚ حظ چھِ ترٲمٕتۍ 50 ؤہرۍ کُلِس تہِ پایوَنٛد، مےٚ حظ چھِ ترٲمٕتۍ 40 ؤہرِس تہِ 30 ؤہرِس. 2018 منٛز تہِ یِمن پایوَنٛد گوٚو، تِمن چھُ یِہُس کرٛاپ، تقریٖباً چھِ 4-5 کرٛاپ کرٛیٹ، یُتھ تۄہہِ پانہٕ تہِ وٕچھو. تہٕ 2017 منٛز چھُ مےٚ أکِس کُلِس کوٚرمُت، سۄ ٲس امریکن کُج، تَتھ ٲسۍ مےٚ 2017-18 منٛز ٲسۍ مےٚ تَتھ 2-3 کرٛیپ کرٛیٹ، 2019 منٛز اوس تَتھ پَرُس 10 کرٛیٹ کرٛاپ، یوٗز چھُ تَتھ 10 کرٛیٹ کرٛاپ. کرٛاپ چھِ اَتھ پٮ۪ٹھ یِوان، سۄ چھَنہٕ اِشوٗ کینٛہہ، کرٛاپ چھِ یِوان دٔستی، سُہ چھُنہٕ کانٛہہ مَسلہٕ. اچھا، ییٚمہِ مقصد باپَتھ تۄہہِ یوٗت بوٚڑ قدم تُلوٗ، سُہ مقصد گوٚوا تۄہہِ پوٗرٕ؟ مقصد چھُ مےٚ، بہٕ چھُس یَژھان یہِ، بہٕ چھَس، مےٚ چھُ پَنُن اَکھ، اوس مےٚ، مےٚ چھُ آرچِڈ ماشاء اللہ ٹھیٖک ٹھاک، مطلب 60-70 کنال زٔمیٖن چھُ مےٚ. مےٚ اوس تھوٚمُت، اَسہِ اوس بَنومُت صرف ڈیلِشَس، اَسہِ اوس تقریٖباً 5% اوس اَسہِ کُلوٗ ڈیلِشَس. مےٚ سوٗنٛچ اَکہِ دۄہ ییٚلہِ بہٕ ہِماچَل آس، مےٚ سوٗنٛچ تَتٮ۪تھ، مےٚ دوٚپ اگر مےٚ یہِ ڈیلِشَس کُنہِ ساتہٕ سورُے اِکوَٹَے گژھِ تیار، یہِ گژھِ 1000 ساس پیٹہِ تیار. تہٕ تَتھ منٛز اوس مےٚ باسان بہٕ گژھٕ فیل، اگر یہِ ایٹ اےٚ ٹایم ہاروٮ۪سٹ کَرُن پیٚیہِ، مےٚ گژھِ تَتھ منٛز پرٛابلِم، بہٕ ہٮ۪کہٕ نہٕ یہِ ہاروٮ۪سٹ کٔرِتھ ایٹ اےٚ. پَتہٕ کوٚر مےٚ آیڈیا پنٛنہِ جایہِ صحیح، مےٚ دوٚپ کُلوٗ تہِ چھُ مےٚ 10%، یہِ اگر بہٕ بیٚیہِ 10% بَڑٲیِتھ، البتہ یُس مےٚ ہُہ 60% ڈیلِشَس روٗد، اَتھ کَرٕ بہٕ تقریٖباً 70-60% کَرَن بہٕ یہِ کَٹ، یہِ تھاوَن بہٕ 30. یُتھ بہٕ أرلِیَس پٮ۪ٹھ یِمہٕ، اَسہِ چھِ پَگاہ مۄہنِیَن ہِنٛز تہِ گژھان پرٛابلِم، اگر أسۍ وٕنۍ مثلاً اَگستہٕ پٮ۪ٹھ اگر مےٚ کوٚر کاربِن شروٗع، 15-16 جُلاے پٮ۪ٹھ کَرٕ بہٕ کاربِن پِیَر شروٗع، اَتے پٮ۪ٹھ اگر بہٕ مۄہنی 10 تھاوَکھ، مےٚ یی نہٕ کانٛہہ اِشوٕے، مےٚ روزِ لیبَر تہِ اِنٹیکٹ، یَتھ چھُ مارکیٹ تہِ یِوان برونٛٹھٕے اَصٕل. مارکیٹ اگر وۄنۍ مانو اَتھ تھاو تی یہِ کُلوَس چھِ یِوان، مگر مےٚ مۄکلے نہ کٲم برونٛٹھٕے، ییٚلہِ زَن کیٛاہ ڈَبٕل مارکیٹ چھُ یِوان، سُہ چھُ کَنفٲرٕم، وٕنیُک تام یِم ؤری وٕچھ اَسہِ، اَتھ آو ڈَبٕل مارکیٹ.
تہٕ مگر ہُپٲرۍ چھِ بیٛاکھ آپشَن مےٚ یِوان، مےٚ چھِ کٲم سَپدان سٹیپ باے سٹیپ، مےٚ چھُنہٕ مال تہِ گژھان ڈرٛاپ تہِ گژھیم نہٕ کِہیٖنۍ، تِکیٛازِ مےٚ چھِ اَکھ ویرایٹی پَتہٕ بیٛاکھ ویرایٹی پَتہٕ بیٛاکھ ویرایٹی ہارویسٹ گژھان، مےٚ چھُ مِلان اَکھ اَصٕل ٹایم. اچھا، اَکثر باغ والٮ۪ن ہٕنٛز چھِ آز شکایت، یِم زَن خاص کَر وَنو أسۍ یُس نارٕتھ کٔشیٖرِ منٛز سوپورُک علاقہٕ چھِ، تِمَن علاقَن منٛز چھِنہٕ مٮ۪وٕ دَران، تِمَن چھِ ژھٹھ لَگان واریاہ، تِم چھِ تَمہِ کِنۍ واریاہ پَتھ گٔمٕتۍ. تہٕ یِم نَیہِ ویرایٹی چھِ یِمَن منٛز کوتاہ چھُ پرٛوڈَکشَنٕچ زیادٕ؟ وٕچھ حظ، مےٚ کوٚر پَرُس سوپور آرچِڈ کینٛہہ وِزِٹ، پَرُس اوسُس بہٕ تور گوٚمُت. بہٕ چھُس نہٕ مےٚ ووٚن تۄہہِ گۄڈنٮ۪تھٕے بہٕ چھُس نہٕ کانٛہہ ساینٹِسٹ چھُس نہٕ بہٕ کینٛہہ، البتہ کینٛہہ چھُس نہٕ. وۄنۍ گوٚو یہِ فیٖلڈَس منٛز پرٛٮ۪کٹِکَل ؤرٕک یہِ چھُ اِنسانَس ہیٚچھناوان واریاہ. اَمہِ کہِ بَنسبَت چھِ مےٚ تہِ تھوڑا بہت اٮ۪کٕسپیٖریَنٕس گٔے اَسہِ تہِ، کِتابَن منٛز چھُنہٕ اَسہِ پوٚرمُت زیادٕ کینٛہہ، البتہ گَری ہیوٚچھ. پالِنیشَن چھِ مَسٹ، چاہے تۄہہِ ڈیٚلِشَس چھُو یا تۄہہِ یہِ چھُ. مےٚ وٕچھ نہٕ سوپورَس منٛز پالِنیشَن، بیٚیہِ وٕچھ نہٕ مےٚ تَتہِ پرٛونِنٛگ ہُنٛد چھُنہٕ تَتہِ کَنسیپٹٕے کٕلیَر، ییٚلہِ زَن کہِ سوپور کٮ۪ن لُکَن چھُ بَڑٕ شوق. مےٚ نِش اگر یوٚتَن چھِ یِوان، اگر مےٚ نِش چھِ لُکہٕ ساس یی ؤرۍ یَس مےٚ نِش وِزِٹ کَرنہِ، تَتھ منٛز چھِ آسان 50% سوپور بارہمولہٕکی. شوق چھُکھ واریاہ مگر وَتھ ژےٚ کھاوٕنۍ. مےٚ دِژیو تَتہِ پَرُس أکِس دۄن نَفرَن آیڈیا، مےٚ تُہۍ کٔرِو کٲم، مےٚ کوٚر ٹاپ ؤرٕک، مےٚ ہیوٚچھ کُنہِ جایہِ، تۄہہِ چھُو نہٕ تیوٗت، مےٚ کٔڑۍ 700-800 کِلوٗمیٖٹر ییٚتہِ پٮ۪ٹھ ہِماچَل، تۄہہِ چھُو یُن مےٚ نِش 7 کِلوٗمیٖٹر چھُو کَڑُن. تُہۍ یِیِو یوٚتَن، بہٕ ہاوو تۄہہِ، بہٕ ہیٚچھناو، تُہۍ بٔنِو ییٚتِکۍ رول ماڈَل سوپورٕکۍ، تُہۍ ہیٚچھِو یہِ ٹٮ۪کنالجی، پَتہٕ کٔرِو، پَتہٕ گژھِ تِمَن سوپورکٮ۪ن لُکَن أنٛدۍ پٔکۍ لُکھ، تِمَن چھِ کَمٕے، تِمَن گژھِ نہٕ بِچارٮ۪ن یوٗت دوٗر سفر کَرُن کینٛہہ. اِسلیے چھِ میٲنۍ أپیٖل چھِ، گُزٲرِش تِمَن، تِم یِن، تِم ہیٚچھَن، میٲنۍ ییٖژ ہن مَدَد آسہِ ضوٚرَتھ بہٕ کَرٕ تِمَن مَدَد. باقٕے چھِ پالِنیشنُک سوال، پالِنیشَن چھِ پرٛٮ۪تھ کُنہِ، یَتھ چھِ، یَتھ منٛز چھِ گالا ویرایٹیٖز، گرٛینی سُمِتھ چھِ، پِنٛک لیڈی چھِ، تِمَن چھِ تیُتھ مارکیٹ اَصٕل یِوان، تۄہہِ چھَنہٕ اَتھ مہرٲجِس ٹرٛیڈِشنَلَس چموٗرَس پموٗرَس پٮ۪ٹھ گژھنٕچ ضوٚرَتھ کینٛہہ. تۄہہِ کَرِوٕ اَکھ یہِ پالِنیشَن پٔرپَز حل، بیٚیہِ چھِ ییٚمیُک کِلوٗ گژھان 30-40 رۄپیہِ علاوٕ ڈے یِمو ویرایٹِیو کھۄتہٕ، اِسلیے چھُ اَتھ دۄنوٕیو طرفہٕ فٲیدٕ، ہُپٲرۍ چھِ پالِنیشَن تہِ مِلان، یَپٲرۍ چھِ مارکیٹ تہِ مِلان. اچھا سَر، ٲخرَس پٮ۪ٹھ کیٛاہ چھُ تُہُنٛد پٲغام سانٮ۪ن زٔمیٖندارَن خٲطرٕ؟ بَس اَکھ چھِ محنت چھِ کَرٕنۍ پرٛٮ۪تھ کٲنٛسہِ، محنتہٕ وَرٲے چھُنہٕ، بیٚیہِ گژھِ شوق کٔرِنۍ ڈٮ۪ولَپ، تہٕ بیٚیہِ چھِ کَرٕنۍ محنت، بیٚیہِ چھُ نٔیِس پٮ۪ٹھ یُن، پرٛٲنۍ سۭتۍ چَلہِ نہٕ وۄنۍ کینٛہہ. مےٚ ووٚن تۄہہِ گۄڈنٮ۪تھٕے چینٛج چھِ مَسٹ، یہِ آیہِ اَکھ چینٛج، یہِ آو اَکھ دورا اَکھ، ییٚمہِ اوٚن ریولیوٗشَن، یَتھ منٛز چھُ گژھان کرٛیڈِٹ تِمَن لُکَن یِمو گۄڈنٮ۪تھ یور یِم ویرایٹیٖز اَنہِ، M9 اوٚنُکھ، پَتہٕ وُچھ اَسہِ، تَتہِ پٮ۪ٹھ بَڑے شوق، تَمے سۭتۍ روٚٹ اَسہِ آیڈِیا، نَسا یہِ ہٮ۪کو پرٛٲنِس کُلِس پٮ۪ٹھ، یِنہٕ وٕنۍ لُکَن چھِ پَتہ، تِمَن چھُ باسان یہِ چھُ اِٹلی سورُے، اِٹلی چھُنہٕ آسان یہِ، یِم چھِ کینٛہہ مُلکو پٮ۪ٹھ اَنِمَژ ویرایٹی، اَسہِ چھِ اِٹلی پٮ۪ٹھ یِوان، اَسہِ چھِ فرٛانٛس پٮ۪ٹھ یِوان، USA پٮ۪ٹھ یِوان، جٔرمٔنی پٮ۪ٹھ یِوان، یِم چھِ مُختلِف ویرایٹی. البتہ وۄنۍ وٕچھ اَسہِ یِمَن، یِہوے چھُ اَسہِ کہِ یِم ہَسا ہیٚکن کٲشرِس پٮ۪ٹھ تہِ رِزَلٹ دِتھ، یُس زَن مےٚ وٕچھ، بہٕ چھُس بَڑٕ سٮ۪ٹٕسفاے پنٛنِس کامہِ پٮ۪ٹھ، تہٕ لُکھ کٔرِنۍ یہِ، تِم تہِ گژھن ماشاء اللہ، تِم تہِ اِنشاء اللہ گژھن سٮ۪ٹٕسفاے. شاہنواز صٲب، تُہُنٛد چھُ سٮ۪ٹھاہ شُکریہ، تۄہہِ دِتُو پَنُن قۭمتی وقت. شُکریہ.